بسم الله الرحمن الرحيم. ہمارے بیانات سننے کے لیے ہماری آفیشیل چینل ہوپ اسٹوڈیو کو سبسکرائب کریں. افواه تشرب من وحی الرحمن وربك يمنحها شهدا وحفاوا فتزيد ورودا وتلاوا وتراها عين الرحمن. افواه تشرب من وحی الرحمن وربك يمنحها شهدا وحفاوة وتزيد ورودا وتلاوة وتراها عين الرحمن. وصدور تشتاق إلى القرآن وربك يشرحها دفئاً وشفاءً فيحسون الأرض سماءً طبتم يا أهل القرآن. يا أفلاكاً دارت ألقاً ضيئي شرفاً وأضيئي. الصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. قال الله تبارك وتعالى في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم لقد كان لكم في رسول الله أسوة حسنة وقال النبي صلى الله عليه وسلم نذر الله امرأ سمع مقالتي فوعاها فحفظها فأداها كما سمعها. اللهم علمنا ما جهلنا وانفعنا بما علمتنا ربنا زدنا علما. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا. اللهم إنا نعوذ بك من علم لا ينفع ومن قلب لا يخشع ومن نفس لا تشبع ومن دعاء لا يسمع. اللهم آمين يا رب العالمين. ساری تعریف حضرت اللہ جل شانہ برحق یم ربن اس مسلمان بنے اسلام عظیم نعمت کرنا تھا جناب محمد الرسول اللہ صلی اللہ علیہ وسلم بنے سن ہادی مرسل راہبر تو رہنما اور اس بنائی خوش نصیب تمو امتیو اندر یمو حضرت رسول اکرم صلی اللہ علیہ وسلم نبوت و رسالت پہ ایمان اون اور تم پتن تہند فرمودادن ہز روشنی منزن دین حقس پہ یم رب ذوالجلال والا اکرام پکن توفیق عطا کر دینس من سنتس انتہائی زیادہ اہمیت تکیاز ونکنس دنیا جہالت شکار کفر بدعات خرافات شکار اختلافات شکار مختلف فتنن من گرفتار رسول اللہ صلی اللہ علیہ وسلم تیل یت امتس من اختلافات کن امت توجہ مبذول کر مخرج تو علاج فرمو فعلیکم بسنتی تہ چھو مٹہ تہ پہ ذمہ داری تہ پہ لازم سپدان تہ رٹو میون سنت لازم فرموک ترق تو فیقم من ان با ان تمسک تم بہیما کتاب اللہ و سنتی مے ترے مے تہ من زہ چیز اللہ سبحانہ و تعالیٰ سز کتاب بیہ میون سنت یت کالس تھی ات مضبوطی ست تھپ کرو تھی گھو نا گمراہ کی چنانچہ اس کرو یہ نبی اکرم صلی اللہ علیہ وسلم سنت پرنہ خاطر یہ درس
درس بخاری شروع. اور الحمدللہ امیک ستووہ درس سپدے پتھ کن یم سوشل میڈیا پہ موجود یتھ مز اس کتاب کیف کان بد الوحی الی رسول اللہ صلی اللہ علیہ وسلم پور اس اوتام تھومت یہ درس اردو پاٹھ مگر اس باسو یہ کہ سن بزرگ بالخصوص تم اردو درسس من دلچسپی نوان کہیں یل زن دور دراز کیو علاقوں پہ اس یہ ڈیمانڈ کہ یہ گوس اردو پاٹھ آسن تاکہ یہ نفع وات عام فائدہ گھس عام مگر ازکی پھر دس ترجیح یت کت یل صحیح بخاری ہند دویم باب کتاب الایمان پرو اس پرو امیک عربی متن اور کاشر پٹھ کرن سو سمجھن کوشش اور کاشر پٹھ کرو ات تشریح تکیاز اللہ تعالی اخ عظیم یت کائنات میں نظام تھومت وَإِن مِّنْ اُمَّتٍ إِلَّا خَلَا فِيهَا نَذِير پرت کنس امتس من اللہ تعالیٰ کھوژن وول یعنی پیغمبر سوزمت مگر بیس جائے فرمون کہ پرت اکس قومس من آو پیغمبر سوزن تہذی زبان ہند تاکہ سہ کر پنس زبان من پنس قومس تشریح سہ روزان سمجھنے خطر زیادہ بہتر چونکہ سن زبان کاشر اور اب بغیر اردو زبان اتھ شکی یہ دنیا من اخ بڑ کثیر الانتشار زبان اور ات بولن ول تو مگر اس پن لوکلٹی من پنس ایریا من امیک فائدہ زیادہ واتان کی مگر یم سات بہ یہ درس کاشر پہ شروع کر ام پتہ تھا بہ یم بستی ہند یم علاقہ کن بزرگن بروٹھ کن پن یہ درخواست کہ تہندس توجہ پہ تہندس اخلاص پہ اور تہذ دلچسپی موجود آؤ یہ کاشر پہ شروع کر درس تو ام کنت کچھ ذمہ داری تہ پہ عید گسان کہ تہ روزی ان درسن من حاضر تہ روزی ان درسن من حاضر تکیاز درسو سی انسان پنس دینس سی جڑان اور علم تو بصیرت کس بنیاد پہ انسان پن زندگی گزارن بہ لکٹ مثال درس نہ بوز نتیجہ کیا مے پور ہت سنت ونکس یم سات میں سنت کور شروع مے باسو نہ بہ گس برہ کن بہ گس سترس نزدیک کیاز حدیثن کتابن من آمت سترۃ المصلی اخباب یعنی نماز اس نماز گوس یہ پرن کت کن سترس کن بت گھس کھان رکاوٹ آن حاجز گھس آن یم سات امام آس تمہ سات پہ سفر من پکتن تی لوگ تک کہیں عرض حضرت عبداللہ بن عباس رضی اللہ عنہ صاحب مسجد من جماعت قائم پن اونٹ ہے آو سفر مز مگر یہ اگر پتکن سفر من لوک آسان کھڑا امام صاحب آس امامت کران سفر مز پک انسان تو یہ گھس واگوار تمہیں اسے نماز من یم کت کن درائے یہ برٹ کن اتھے کن توجہ دیں اگر درس درسن ست جڑت روزو لکچہ لکچہ عمل تو بجہ بجہ عمل یم گھن سان صحیح یل مے ات نماز لج اتھ بروہ کن اخ بزرگ پران نماز مگر مے گو شاخ یہ وی یت بہت یہ نماز من مشغول بہ پار امس پت کرس یہ بنانے سترا بہ پر نت اس مے برہ کن یون بہ بنان یہ سترا بہ پار امس پت کر نماز مگر یتھ تم بزرگن دستی سلام پھر سہ وت تو درو سہ نسبس پتمس صفس تہ ووتمت ات دس تم نظر مے موس پت کن کھان نماز اگر ون اس درسن ست جڑت آسو اس ہچو نماز ہند احکام اس ہچو تہارتک احکام اس ہسو عقیدک احکام تو یہ تیلی ممکن یل بزرگ تہ سانہ خواتین تہ سن جوان جوان تہ یمن مجلسن من کر پابندی گو اخ اعلان کہ اس کرو کاشر پٹھ انشاء اللہ دویم چھ یہ سن دروس پکن ہفتس من بودوار مغرب پٹھن تہ
کپتنس تام تیز باقی جائن تیس بی دروس اور تنظیمی تیس واریا مصروفیات آسان لہذا دویو دوہو خود بجائے کرو اس اکوئی دو بودوار اختیار اور اس تھاو امید کہ یہ من دارسن مزید تو پابندی سے شرکت کران انشاءاللہ چلی بیس مسجد مز درس بخاری تھی درس مسلم تھی یتھے کن باقی دروس تھی چلن تو یہ من طالب علم شوق آس تم جائن گھس تم ہکن گھسیت مگر اس تھاو پابندی سے انشاءاللہ بودوار یتھ پن درس جاری تو اس کرو امید انشاءاللہ کہ سری ذمہ داران تھی سری مقتدی تھی عام باقی یونٹن ہند افراد گھن یا درسس من شامل اور کوشش کران نوٹ تھاونچ مگر انتظامیہ گزارش کتاب الایمان مسود گھ طالب علم آسان اگر یہ رجسٹریشن گھم حاضر آسان گھن کیونکہ اس کتاب بدل وی تھی یہ آن لائن تھی سٹوڈنٹ یا یہ کرو تمہن من امتحان اخ انشاء اللہ تمہن دمو سرٹیفکیٹ اس تو یت بدل کتاب الایمانس تھی گوس اس تھی کن یہ سلسلہ روزن جاری تو انشاء اللہ آز کرو اس کیف کان بدل واہ پتن اس گڈن باب سے کتاب الایمان اور بہن پت تہ کہ یہ واہ پت کیا آو ایمان ام پت کیا آو گڈ تہارت ام پت کیا آو گڈ غسل ام پت کیا آو گڈ نماز تو یہ چیز پکن انشاء اللہ برہ کن بکر محترم وقار صبس گزارش کہ تم پارن ازیک متن یت متنس انشاء اللہ برہ کن شرح کرو حسبك جزاك الله خير الحمد لله كتاب بدء الوحي باتن بسم الله الرحمن الرحيم كتاب الإيمان اور اشی ذکر کرمت شروع سے منزن کہ صحیح بخاری یہ مختلف کتابن پر مشتمل کتاب الایمان کتاب العلم یتھے کن کتاب الصلاة کتاب الطہارة یہ مختلف کتاب تقریبا ارنمت تامت اور اس تمک انڈیکس فہرست ہوئے تو ایسی آج دویم کتاب صحیح بخاری یہ واریہ کتاب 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 نیتو تو چیپٹر کس معنیس من تو اس کتاب سے یہ تمن احادیثن پر مشتمل یہ تعلق کن نت کن رنگ ایمانس سچ اور امام بخاری رحمتہ اللہ علیہ سچ خصوصیت کہ تمس تمن پن فقہ کتاب ہند عنوان کتاب ہند ابوابن من یہ فہم یہ تہند فقہ تہند سوچ اور تہند علم گہرائی ہن نشاندہی کران یہ وجہ کتاب الطہارہ کتاب الغسل کتاب الصلاة کتاب
بویو کتاب الصوم کتاب الحج تمو برہن امام بخاری رحمتہ اللہ علیہ کتاب الایمان کتاب الایمان یہ ون خاطر کہ اکس انسان کہیں تہ عمل توتام درست یوتام گڑ ایمان آس گو یہ ایمان اکس مسلمان سی اسلام بنیاد تو اس کرو بنیاد یل اس بلڈنگ بناو مکان بناو گڑ سے مضبوط بنیاد بناو تاکہ سہ ہک پتہ دیوارن ہند پشک مکان لوڈ تلت دیو بنیاد آس مضبوط تو تس پہ عمارت تہ مضبوط روزان اگر دیوار کمزور بنیاد کمزور اس تو تم پتہ کیا نتائج نیران یہ تو آئے روز اخبار من پاران تو لہذا اسی اسلام کت کر دین کت کر رسول اکرم صلی اللہ علیہ وسلم سنت ہن کت کر اور اگر یت فہرست من وچھو تھی یت کتاب الجہاد واریہ بروٹ تم بروٹ آس واریہ کتاب تاکہ اس الجہاد یہ اہم موضوع ات پہ گھر لکٹ لکٹ بچہ لکٹ کلام کریں یا ات پہ گھر انسان بغیر علمی گہرائی کلام کریں گڑ سس ایمانس من عقیدس من توحیدس من متمکن آس پتہ آس تمس غسل آداب غسلک آداب وضوک آداب طہارتک آداب پتہ آس نمازن ہند پابند تمیک علم آس زان سہ آس روزن ہند احکام زان سہ آس زکاتک احکام زان حجک احکام زان اور پتہ نکاح بی طلاق ام پتن اگر سہ کر یت موضوع من کت تو تم سی کتھ آس وزن تتھ آس مضبوط بیس مگر اگر یم فنون یم علوم پرن سہ ات پہ کت کر کیا ہیکن نتائج نیرت لہذا امام بخاری رحمتہ اللہ علیہ سن ابوابن ہن ترتیب من واریا گہر حکمت یم چھ سمجھن ضرورت حدیث کھت زیادہ اہم قرآن چھا کن شریعت اسلامک اس گڈنک مصدر چھ سہ چھ قرآن دویم مصدر چھ حدیث رسول صلی اللہ علیہ وسلم تکیاز رسول اللہ علیہ وسلم فرمو ترکتو فیکم امرین بگوس دین کس دعوت من تہ من ز چیز ترویت کتاب اللہ و سنتی گڈنک چیز کیا چھ اللہ تعالیٰ سی کتاب اور دویم چیز کیا چھ یہ وجہ سے کہ امت اتفاق تو اجماع یت کت پہ کہ دینی حکم یم سات سانڈن آس گڈ کرو رجوع کت کن کلام اللہ سن قرآن یل نس تات من جواب مل اد کرو حدیث رسول صلی اللہ علیہ وسلم سن یا اس قرآن من یا حدیثس من دن مگر گڈ رٹو اس قرآن دلیل تمہ پتہ رٹو اس رسول اکرم صلی اللہ علیہ وسلم سنت دلیل یم ز مصدر یم ز سورس شریعت منبع یم شریعت دین اسلامک عقائدن اعمالن احکامن اخلاقیاتن معاملات خطر منبع گڈنک فین تنازع تم فی شی فردہ الی اللہ و رسول یل تہ تنازع گھس اختلاف گھس تھی کرو سہ تنازع تمیک حل سنڈی تھی کتاب اللہ تو سنت رسول صلی اللہ اللہ تعالیٰ کن رسول اللہ صلی اللہ کن رجوع کرنک مطلب گو قرآن کریمس کن تو رسول اکرم صلی اللہ علیہ وسلم سنتس کن قرآن چھ اہم حدیث کھت زیادہ مگر امہ باوجود صحاب رضوان اللہ علیہ اجمعین فرمان کن نعلم صبیانن الایمان قبل القرآن اسک پنن بچہ ایمان ہچناوان قرآن برہ ایمان اسک ہچناوان قرآن برہ تکیاز بہ ون تہ اخ نقطہ اخ یت سمجھو تھی اگر دنیا من ملان اس واریہ حافظ کلام اللہ قرآن یاد کرن ول ملان اس واریہ اکہ طرف اس قرآن بیک طرف اس پتلن پہ سجدہ کران غیر اللہ سندس دربارس پہ آسان سجدہ کران غیر اللہ سندس ناوس پہ آسان ذبح کران غیر اللہ سندس ناوس پہ آسان نظر و نیاز کھالان مگر تہ مل قلیل کہ کان شخص اس موحد کانس اس ایمان کانس اس توحید پتہ کیا اس کن غیر اللہ سندس دربارس پہ سجدہ کران نمان یا اس نظر و نیاز کھالان حافظ قرآن ہیکی کرت مگر مومن تو موحد سہ ہیکہ نہ یہ عمل کرت کی لہذا
ییٚلہِ صرف قۄران حِفظ کَرُن، قۄران یاد کَرُن، اگر یِہوٚے یوت اَسہِ شِرکہٕ نِش ہیٚکہِ نہٕ بَچٲوِتھ، یِہوٚے ہیٚکہِ نہٕ اَسہِ بِدعتو نِش ہیٚکہِ نہٕ بَچٲوِتھ، تیٚلہِ چھِ لٲزمی طور اَسہِ تَتھ علمَس کُن رجوٗع کَرُن، یُس علم اَسہِ شِرکٕچ قباحت تہٕ شناخت بیان کَرِ اور توحیٖدٕچ عظمت تہٕ اہمیت تہٕ اِنسان سٕنٛز زندگی منٛز تَمِچ ضروٗرت بیان کَرِ. یِہوٚے وجہ چھُ کہِ اِمام بُخاری رحمتہ اللہ علیہ یِم تِم سٲری باب ٲسۍ، چاہے یِہُنٛد تعلُق نٮ۪مازِ سۭتۍ ٲسِن، غۄسلَس طہارتَس سۭتۍ ٲسِن، صومَس سۭتۍ ٲسِن، زکاتَس سۭتۍ ٲسِن، حجہِ بیت اللہ سۭتۍ، ییٚلہِ زَن تِم تہِ چھِ اِسلامٕکۍ اَرکان، تَمہِ برونٛہہ اوٚن ہُنٛد ذِکر کَمیُک ایمان. لفظ چھِ زٕ، گۄڈٕ چھِ بسم اللہ الرحمٰن الرحیٖم. اِمام بُخاری رحمتہ اللہ علیہ یِمو کٔر عادت مُبارکہ اِختیار، یِمو اوٚن پرٛٮ۪تھ بابہٕ کِتابہِ برونٛہہ بسم اللہ الرحمٰن الرحیٖم. اگر یِم صحیح بُخاری کِس گۄڈنِکسٕے بابَس منٛز لیکھان بسم اللہ الرحمٰن الرحیٖم کٲفی اوس، مگر یِمو دوٚپ سنتَس پٮ۪ٹھ گژھِ زیادٕ پابنٛدی گژھٕنۍ، اللہ تعالیٰ سٕنٛدِ بابرکت ناوٕ سۭتۍ گژھِ آغاز کَرُن، یِمو وۄنۍ پرٛٮ۪تھ کِتابہِ شُروٗعس منٛز عملم بہِ قولی ہے علیہ الصلوۃ والسلام کُلُ امرٍ لَم یُبدَأ فیہِ بِسمِ اللہ فہُوَ اَقطَع، پرٛٮ۪تھ سُہ عمل یُس اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتۍ شروٗع یی نہٕ کَرنہٕ سۄ چھِ نامُکمل، سۄ چھِ نامُراد، سۄ چھَنہٕ کامیاب. لہٰذا اِمام بُخاری اوٚن یَتھ تہِ بِسمِ اللہ الرحمٰن الرحیٖم. چوٗنٛکہِ اَسہِ چھُ گۄڈنِکِس دَرسَس منٛز بِسمِ اللہ الرحمٰن الرحیٖمَس پٮ۪ٹھ تفصیٖلی کلام کوٚرمُت، ییٚتہِ چھَنہٕ ضروٗرت. البتہ یِم زٕ مُفرد زٕ لفظ آیہِ جمع کَرنہٕ، کِتاب الایٖمان، کِتابُک وَنیو مےٚ تۄہہِ تَتٮ۪تھ مانے، مگر تذکیٖر کَرٕ بہٕ، یادِہٲنی کَرٕ بہٕ تۄہہِ بہٕ، یُس یہِ کِتاب ییٚتٮ۪تھ چھُ یہِ چھُ اِسمِ مفعول کِس معنیس منٛز، کِتاب بَمانے مکتوٗب، کِتاب بَمانہ یعنی لفظ چھُ کِتاب، مگر اَتھ کِتابہِ اَندَر چھُ معنے مکتوٗبُک، لِکھا ہوا، لِکھی ہوٚے چیٖز، جمع شُدہ کوٚے چیٖز، کلمات اور حروٗف اور مسایل اور ابواب مِلایے ہوٚے، اَتھ چھِ وَنان کِتاب، کِتاب بَمانے مکتوٗب. أسۍ ییٚمہِ ساتہٕ بِسترَس پٮ۪ٹھ چھِ گژھان تَتہِ کیٛاہ چھِ آسان، آرام ترٛاونہِ چھِنہ گژھان أسۍ بِستر، اَتھ کیٛاہ وَنان عربی پٲٹھۍ، کیٛاہ چھِ وَنان کٔمۍ تام ووٚن صحیح فِراش، تُہۍ وٕچھِو یِم چھِ عربی پٲٹھۍ کیٚنٛہہ لفظ، یِم چھِ أتھۍ وَزنَس پٮ۪ٹھ، کِتاب اَتھ چھُ عربی میٖزان فعال، فعال کِس وَزنَس پٮ۪ٹھ یِم واریاہ لفظ، کِتاب، فِراش، یِتھَے کٔنۍ چھُ اَکھ لفظ غِراس، یِم چھِ مفعول کِس معنیس منٛز، کِتاب یی مکتوٗب کِس معنیس منٛز، فِراش یی مفروٗش کِس یہِ حظ یہِ معنیس منٛز، غِراس یی مغروٗس کِس معنیس منٛز. غِراس چھِ وَنان کہِ زٔمیٖن پٮ۪ٹھ چھِنہٕ آسان لۄکُٹ کانٛہہ درٛامُت کُلۍ کُل، کانٛہہ نبات، نباتاتو منٛز کانٛہہ چیٖزا آسہِ زٔمیٖن منٛز درٛامُت، تَتھ چھِ وَنان غِراس، مگر بَمانے مغروٗس یعنی سُہ چھُ آسان وَونہٕ آمُت، أسۍ چھِنہٕ وَنان تَتھ تَتھ چھِنہٕ أسۍ وَونہٕ آمُت یعنی مفعوٗلُک سیگ. یِتھَے کٔنۍ چھِ فِراش بَمانے مفروٗش یعنی جو بِچھایا گیا ہو، مفعوٗل کِس معنیس منٛز. یِتھَے کٔنۍ چھِ کِتاب بَمانے مکتوٗب یعنی لِکھا گیا، جمع شُدہ، کِتاب بَمانے ضم، بَمانے الجمع، چوٗنٛکہِ کِتابہِ منٛز چھِ آسان حروٗف اَکھ أکِس سۭتۍ رَلٲوِتھ اور کلمات چھِ آسان اَکھ أکِس سۭتۍ جمع کٔرِتھ. مےٚ وَنیو تَمہِ دۄہ تۄہہِ خبر یاد آسہِ مےٚ تھوٚومُت گِنٛدنہٕ، مےٚ دوٚپ کِتابہِ چھِ کِتاب اَمہِ موٗجوٗب وَنان کہِ اَتھ منٛز چھِ حروٗف رَلاونہٕ یِوان، پَتہٕ چھِ کلمات مِلاونہٕ یِوان، پَتہٕ واریاہ کلمات جمع کٔرِتھ بَنان چھُ اَکھ پیراگرٛاف، پَتہٕ چھِ واریاہ کلمات کَران جمع بَنان چھُ بیٛاکھ پیراگرٛاف، پَتہٕ چھِ واریاہ سبق جمع کَران بَنان چھِ اَکھ کِتاب. چوٗنٛکہِ یہِ یۄس یہِ جمع کَرنٕچ عمل چھِ، یۄس یہِ رَلاونٕچ عمل چھِ، یۄس یہِ مِلاونٕچ عمل چھِ، اَتھ چھِ وَنان عربی پٲٹھۍ، أتھۍ چھِ وَنان عربی پٲٹھۍ کِتاب. چوٗنٛکہِ یَتھ کِتابہِ منٛز چھِ وٕچھِو تُہۍ یَتھ چھِ واریاہ حروٗف رَلٲوِتھ، پَتہٕ چھِ کلمات رَلٲوِتھ، پَتہٕ چھِ سطرٕ رَلٲوِتھ، پَتہٕ چھِ پیرا رَلٲوِتھ، پَتہٕ چھِ یِتھَے کٔنۍ اِقتِباسات، یہِ چھِ چَلان قٕسٕم، گوٚو یہِ چھُ سورُے مِلایا ہوا اور أتھۍ چھِ وَنان عربی پٲٹھۍ کِتاب بَمانہ مکتوٗب، یعنی یہِ سارے چھِ مےٚ مُختلِف مباحث، مُختلِف مسایل، مُختلِف کلمات، مُختلِف حروٗف مِلایے گٔے، کِتابُ الایٖمان. دوٚیِم لفظ کیٛاہ چھُ؟ الایٖمان. وۄنۍ کیٛاہ چھُ یہِ سورُے لفظ کِتابُ الایٖمان؟ کِتابُ اَتھ پٮ۪ٹھ آوٕے نہٕ ناو الف لام اَتھ پٮ۪ٹھ، ناو اَتھ پٮ۪ٹھ تنوین، کِتابُن تہِ چھُنہٕ تہٕ نہ چھِ الکِتابُ الایٖمان،
مچھ کیا چھ کتاب علی مہ یعنی اچھا عربی ترکیب مضاف مضاف لے مضاف گو اس کن تی اضافہ تو گنڈک لفظ چھ آسان عربی قائد چھ نشتا تنوین یوان نشتا تل ابلام یوان مثلا ونو اس مسجد الطاہری اس ونن المسجد الطاہری تیل گیسی موسم سے بات یا جامع الطاہری یا ونو اس کہ حضیم بلد اللہ الحرام گو بلد اللہ یا ونا مطلب اتھے کہ حضیم کلم الاستاذ ہے کہ نہیں کلم الاستاذ یہ گۄڈنیُک لفظ چھُ اتھ پٮ۪ٹھ چھُنہٕ الف لام یِوٲنی ییٚلہِ کانٛہہ الف لام کَرِ استعمال زانُن گژھِ أمِس چھُ ناو پَتہٕے کیٛاہ گژھِ زانُن یا اگر پَتہ تہِ آسٮ۪س أمِس چھَنہٕ تَگان تَتھ چھِ وَنان تدبیٖق تدبیٖق یعنی أمِس چھِنہٕ تَگان قوٲیِد نحوٕکۍ پرٛٮ۪کٹِکٔلی طور عملاوٕنۍ کیٚنٛہہ نَتہٕ کَرِ نہٕ الف لام دٲخل اچھا دوٚیِم چھِ الایٖمان الایٖمانَس پٮ۪ٹھ یُس نوٗن چھِ اَتھ آیہِ زیر یا یہِ چھُ مضاف الیہ مضاف الیہ ییٚتٮ۪تھ تہِ یی عربی زبٲنۍ منٛز قۄرانَس منٛز یِن رسول صلی اللہ علیہ وسلم حدیٖثَس منٛز یِن مضاف الیہَس آسہِ ہمیشہٕ زیر نہ لَگہِ تَتھ دَہ زَبر تہٕ نہ لَگہِ تَتھ پیش یَتھ بحثَس منٛز یِمَن بہٕ نہٕ تۄہہِ بہٕ زیادٕ کیٚنٛہہ کیٛازِ یہِ چھِ طالبہِ علم تِتھ عام تہِ یہِ نحو صرف یہِ اعراب یہِ گوبہِ واریاہَن پٮ۪ٹھ تہٕ أسۍ وَنو کِتاب الایٖمانی یعنی ایٖمان کی کِتاب کِتاب الزیدِن زید کی کِتاب کِتاب الزُبیرِ کِتاب الزُبیرِ زُبیر کی کِتاب کِتاب المعلمِ معلم کی کِتاب ہا کِتاب التلمیذِ کیٛاہ مطلب ہا سٹوٗڈنٛٹ کی کِتاب چھا تہٕ یِتھَے کٔنۍ چھُ کِتاب الایٖمانی یعنی ایٖمان کی کِتاب ایٖمان کی کِتاب اور اگر اَتھ بیٚیہِ مٔزیٖد گہرٲیی منٛز گژھو أسۍ تیٚلہِ چھُ یُس یہِ کِتاب الایٖمان یہِ چھِ خبر اَتھ چھُ مُبتدا محذوٗف یعنی ہادا کِتاب الایٖمان ہادا کِتاب الایٖمان یۄس کِتاب أسۍ پَرو یہِ چھِ کیٛاہ یہِ چھِ ایٖمانٕچ کِتاب ایٖمان کَتھ چھِ وَنان ایٖمان چھُ اَکھ لفظ اَکھ مصدر اَمیُک یُس مُشتق چھُ مادٕ سُہ چھُ اَمن الف میٖم نوٗن الف میٖم نوٗن منٛز چھُ درٛامُت ایٖمان الف میٖم نوٗن منٛز اَمی منٛز چھُ مومِن اَمی منٛز چھُ ایٖمان اَمی منٛز چھُ آمنتو اَمی منٛز چھُ یوٗمِنوٗن یہِ چھُ سورُے اَمہِ منٛز درٛامُت الایٖمان گوٚو تِمن سارنٕے یہِ حظ کلماتن خٲطرٕ چھُ مصدر الایٖمان مصدر چھِ وَنان تَتھ جایہِ ییٚتہِ پٮ۪ٹھ بیٚیہِ نیرِ اور یُس نیرِ تَتھ کیٛاہ وَنو ہاں تَتھ کیٛاہ وَنو مثلاً بہٕ وَنو أسۍ یہِ چھِ مسجِد مسجِدِ ہُنٛد مصدر چھُ سجدٕ کیٛازِ اَصٕل عمل یۄس یہِ کٲم چھِ سۄ چھِ سجدٕچ سجدٕ چھُ مصدر اَمہِ منٛز نیرن مُختلِف تِمن چھِ وَنان مُشتق کیٛاہ چھِ وَنان مُشتق ہیٚکہِ اِسمِ فاعل تہِ ٲسِتھ ساجِد سجدہ کَرنہِ والا ییٚمِس سجدٕ یی کَرنہٕ سُہ بَنہِ مفعول اِسمِ مفعول وَنو مسجوٗد ییٚتٮ۪تھ سجدٕ کَرو اِسمِ ظرف تَتھ وَنو مسجِد سجدہ کَرنہِ کی جگہ یُس یہِ مسجِد چھُ یا مسجوٗد چھُ یا ساجِد چھُ یِم چھِ مُشتقات کیٛاہ چھِ مصدر کُس یِہُنٛد سجدٕ مسجِد چھُ یِہُنٛد سجدٕ یِتھَے کٔنۍ چھُ ایٖمان یہِ چھُ مصدر مصدر چھِ وَنان تَتھ چیٖزَس ییٚمہِ منٛز بیٚیہِ واریاہ مُشتقات الگ گژھن تیار سَمٕجھ یہِ چھُ آسان اِسلام چھُ اِسلام یہِ چھُ مصدر اَسہِ چھُ مد مُشتاق اَسہِ چھِ سیٖن لام میٖم یہِ چھُ درٛامُت یاہِ اللہ دِنامن ادخلوٗ فی سِلمہِ کافتن سورہ بقرہس منٛز سِلم چھُ اَمیُک مد مصدر اَمہِ منٛز چھُ درٛامُت اَمہِ منٛز چھِ مُشتقات واریاہ نیران مُسلِم تہِ درٛاو اَمی منٛز اِسلام تہِ درٛاو اَمی منٛز اَسلامہ تہِ درٛاو اَمی منٛز یُسلِمو تہِ درٛاو اَمی منٛز یِم تہِ تعلُق چھِ تھاوان چاہے مفعول چھُ فاعل چھُ ظرف چھُ آلہ چھُ یِم چھِ مُختلِف تِم گژھن سٲری مُشتقات مگر اَصلی چھُ یورٕ گرٛاس روٗٹ لیوَل وٕچھنہٕ کانٛہہ تہِ عربی لفظ عربی زبان تہِ چھِ باقیَن زبٲنۍ پٮ۪ٹھ کانٛہہ تہِ زبان گہرٲیی منٛز گژھنہٕ خٲطرٕ چھُ تَمہِ وِزِ روٗٹَس پٮ۪ٹھ آسان گژھُن چھِ وٕچھان روٗٹٕس کَتہِ چھِ اَمِکۍ
مول کَتہِ چھِ اَمہِ لفظٕکۍ، یہِ کَتہِ پٮ۪ٹھ چھُ درٛامُت؟ تۄہہِ آو سَمٕجھ؟ ییٚلہِ وۄنۍ تُہۍ ایمانَس پٮ۪ٹھ گٔژھِو، اَمہِ کیٛاہ وٕچھِو تُہۍ یہِ کَتہِ درٛاو؟ یہِ درٛاو اَمنہٕ منٛز. کَمہِ منٛز درٛاو؟ اَمنہٕ منٛزٕ. ییٚلہِ یہِ سُلاسی آسہِ تیٚلہِ یی أمیٖنا یہِ اَمنو، مگر ییٚلہِ أسۍ بَناوہون یہِ سَلاسی مٔزیٖد، ییٚلہِ یہِ بَناوہون أسۍ سَلاسی مٔزیٖد، کیٛازِ باب چھِ یِوان زٕ عربی پٲٹھۍ، فا اعلیٰ، بیٚیہِ چھُ یِوان اف اعلیٰ. اکرم گوٚو اِکرام، آمنا گوٚو ایٖمان، فما آمنا لہو آمنا. یُس یہِ آمنا چھُ یہِ چھُ فعل ماضی، یِتھ کٔنۍ نصارا چھُ، آبادا چھُ، سجادا چھُ، تِتھَے کٔنۍ. البتہ اَتھ چھِ فرق یہِ کہِ یہِ چھُنہٕ ترٛٮ۪نٕے یوت پٮ۪ٹھ روٗدمُت کیٚنٛہہ، یہِ چھُ ژۄن کُن بَڑیومُت، مگر یِم ژور چھِنہٕ اَصلی، روٗٹ چھُنہٕ ژور کیٚنٛہہ، مَصدَر چھُنہٕ ژور، مَصدَر چھِ ترٛے، لِہذا وَنو اَتھ سُلاسی. البتہ زیادٕ چھُس اَکوے، اَتھ چھِ وَنان سَلاسی مٔزیٖد بَے یَک حرف. کُنہِ جایہِ چھِ آسان سَلاسی مٔزیٖد بَے دو حرف، مثلاً اجتنب، مثلاً انفعل، اَمہِ منٛز نیرن پَتہٕ یِتھَے کٔنۍ اضطرب، یِتھَے کٔنۍ چھُ آمنا. اَتھ چھُ اَکھ اَمنَس آمُت اَکھ اَکھ حرف بَڑاونہٕ، کٔژ؟ اَکُے حرف بَنیومُت چھُ یہِ افعلا کِس وزنَس پٮ۪ٹھ. افعلَس چھُ یِوان مصدر افعال، لِہذا یُس تہِ ژورَن لفظن ہُنٛد فعل آسہِ سُہ گژھِ ہمیشہٕ افعال کِس وزنَس پٮ۪ٹھ. آو تَتہِ سَلاسی مٔزیٖد بَیا کَرف، سُہ روزِ ہمیشہٕ افعال کِس وزنَس پٮ۪ٹھ. افعال وٕچھِو اَتھ پٮ۪ٹھ کۭتیاہ چھِ یِوان، افعال، ایٖمان، اسلام، احسان، اکرام، ایٖتا، بوٗز حظ، ایٖفا، یِم یِن واریاہ، یِم گژھن أکسٕے وزنَس پٮ۪ٹھ، اور یِم تہِ اَتھ وزنَس پٮ۪ٹھ آسَن گوٚو یِم چھِ بابہِ افعالَس سۭتۍ. ایٖمان چھُ افعال کِس وزنَس پٮ۪ٹھ آمن اَمنہٕ منٛز درٛامُت، مگر ییٚتٮ۪تھ کَتھ معنَس منٛز چھُ، یہِ چھا اَمنہٕ کِس معنَس منٛز؟ ییٚتٮ۪تھ چھُنہٕ اَمنہٕ کِس معنَس منٛز. اِسلام، سلامتی ہُنٛد دیٖن، ایٖمان چھُ اَمنُک دیٖن، کیٛازِ روٗٹٕس چھِ اَتھ اَمنٕکۍ، روٗٹٕس چھِ اَتھ سلامتی ہِنٛدۍ. مگر ییٚمہِ ساتہٕ یہِ سلاسی بَنیو مٔزیٖد بَیا کَرَب، اَتھ گوٚو وۄنۍ نوٚو معنی. عرب ییٚمہِ ساتہٕ رسول اللہ آے مکَس منٛز، تَمہِ ساتہٕ ٲسۍ تِم صلات وَنان دُعاہَس، کَتھ؟ دُعا، عربی زُبٲنۍ منٛز ٲسۍ صلات وَنان دُعاہَس. مگر ییٚلہِ صلات لفظ شریعت اِسلامیَن کوٚر استعمال، ییٚلہِ محمد رسول اللہ کوٚر استعمال، یہِ صلات روٗد نہٕ نٮ۪ماز صرف دُعاہَس پٮ۪ٹھ محدوٗد، یہِ بَنیو نٮ۪مازِ ہُنٛد ناو. گوٚو شریعتَن دِتۍ لۄکٕٹ کہِ ناو کھۄتَن زیادٕ معنی صلات کِس لفظَس، یُس وۄنۍ تقبیٖرِ تحریٖمہ پٮ۪ٹھ تسلیٖم تامَتھ یُس قیام چھُ، یُس رُکوع چھُ، یُس تشہُد چھُ، یُس رُکوع سجدٕ، یہِ کیٛاہ عمل گژھان چھُ، یۄس عمل گژھان چھِ تَتھ پٮ۪ٹھ ناو صلات. مگر مکٕکۍ مُشرِک ٲسۍ نہٕ یہِ صلات زانان کیٚنٛہہ، کیٛازِ یہِ کوٚر ایڈ شریعتَن یہِ معنی، توٚتانٮ۪تھ اوس اَتھ معنی صرف دُعا. یِتھَے کٔنۍ چھُ ایٖمان، ایٖمانَس اوس عربی زبٲنۍ منٛز اَکھ معنی، یہِ اوس گژھان أکِس معنیَس منٛز استعمال، مگر ییٚلہِ یہِ شریعتَن کوٚر استعمال، ییٚلہِ یہِ قۄرانَن کوٚر استعمال، قۄرانَن کوٚر اَتھ نوٚو معنی دٲخل، وسیع معنی دٲخل. تُہۍ وٕچھِو رسولَس منٛز برونٛٹھ یِم پیغمبر ٲسۍ تِمو تہِ چھُ کوٚرمُت، تِہِنٛدِس زمانَس منٛز چھُ گوٚمُت ایٖمانُک لفظ استعمال، مگر تِم کَتھ معنیَس منٛز ٲسۍ کَران؟ سورہ یوٗسُف کٔرِو یاد، وما انت بمؤمن لنا ولو كنا صادقین، اَتہِ چھُنہ مؤمن، وما انت بمؤمن لنا. یعقوب علیہ السلامَس ووٚن پنٛنیو نیٚچِو، ییٚمہِ ساتہٕ یوٗسُف علیہ السلام لگووُکھ کیٖرِس، پَتہٕ آیَس بَنٲوٕکھ سُہ بَن گَڑت کہانی، عقل ہُہ ذیب رام ہُنی سا کھیوٚو سُہ، سۄ ٲسا اَفزٕے کہانی، ٲسا اَفزٕے کہانی کِنہٕ نہٕ ٲسا اَفزٕے کہانی؟ تِمو ووٚن سُہ اَفزٕے خوٗن تہِ، بِدا قۄرانَن ووٚن تَتھ بِدَمِن کٔرِم، تِمو ووٚن اَفزٕے. اَسہِ پَزِ واریاہ یِم مولوی ہُنٛد واز چھِ بوزان، پَتہٕ چھِ یوٗسُف علیہ السلامٕے رام ہُنۍ سٕنٛز زیٖٹھ کہانی بوزان، تَمہِ پَتہٕ چھِ سوال کَران، دَپان چھِ کٔمۍ رام ہُنۍ کھیوٚو سُہ؟ اَتہِ چھِ تَران فِکرِ کہِ یِمو کوتاہ چھُ واز آمُت سَمٕجھ، پَتہٕ دوٚپ ہے سُہ نہ کھیوٚو نہٕ رام ہُنۍ، یہِ ٲس کہانی غلط، دوٚپنَے اَسا ییٚمہِ رام ہُنۍ کھیوٚو نہٕ تٔمۍ سُنٛد رنٛگ کیٛاہ اوس، وۄنۍ کیٛاہ وَنو تٔمِس رنٛگ کیٛاہ اوس؟
ییٚمہِ ساتہٕ تِمو یہِ اَفضی کہانی ؤنۍ، پَتہٕ آیہِ عُذُر پیش کَرنہِ پنٛنِس باب صٲبَس حضرتِ یعقوٗب علیہ السلام، تِمو کیٚنٛہہ لفظ کوٚر استعمال، تِمو کوٚر لفظ وما انت بمؤمن لنا، یا ژٕ کَتہِ چھَس مانَکھ سٲنۍ کَتھ، وَلَو کُنَّا صادِقِی، أسۍ کۄنہِ وَنو پوٚزُے، أسۍ کَنہِ آسو پٔزیری، مگر ژٕ کَرَکھ نہٕ سٲنِس اَتھ نیریٹِو سٲنِس بیانَس اَتھ کَرَکھ نہٕ تصدیٖق، ژٕ مانَکھ نہٕ کِہیٖنۍ. گوٚو قۄرانَن کوٚر لفظِ ایٖمان تَتٮ۪تھ استعمال کَتھ معنَس منٛز، تصدیٖق کِس معنَس. عربی زبٲنۍ منٛز چھُ ایٖمانَس یُتُے معنی تصدیٖق. یِہوٚے وجہ چھُ کہِ واریاہ فِرقہٕ گٔے گُمراہ، واریاہ فِرقہٕ گٔے گُمراہ، سُہ وَنو بہٕ کُنہِ ساتہٕ تۄہہِ، جہمیہ، مُرجیہ، کرامیہ، معتزِلہ، تِم کیٛازِ گٔے گُمراہ، کیٛازِ تِمن گوٚو یہِ لفظ سَمجھُن مُشکِل، تِمو دوٚپ یُس لغتَس منٛز چھُ تہِ چھُ کٲفی، اور یُس لغتُک معنے ییٚلہِ تِمو ایٖمان کِس تعٲریٖفَس منٛز دٲخل گوٚو، تِم ڈٔلۍ منحج حق، اہل سنت وال جماعت منحج پٮ۪ٹھ گٔے تِم دوٗر. مگر أسۍ چھِ چوٗنٛکہِ أسۍ چھِ وَنان قال اللہ، أسۍ چھِ وَنان قال رسول اللہ صلی اللہ علیہ وسلم، اور أسۍ چھِ وَنان عملی طور ہیٚوچھ صحاب صٲبو یہِ قۄران، صحاب صٲب چھِ اَسہِ خٲطرٕ سلف، صحاب صٲب چھِ اَسہِ خٲطرٕ سلف، أسۍ ہا ہٮ۪کون قۄران حدیٖث سلفن ہِنٛدِ فہمہٕ مُطٲبِق سَمجِتھ، سلف تہِ کَرن قۄرانَس مانے، أسۍ تہِ کَرو قۄرانَس مانے، مگر ترجیح کۄس کَتھ مانیس اَسہِ، یُس سلف اوس سَمجھ، تِکیٛازِ سلف تِم چھِ آثر تنزیٖل، تِم بَنے نُزوٗلِ قۄرانٕکۍ تہِ گواہ اور تِم بَنے نبی اکرم صلی اللہ علیہ وسلمن مجلِسن ہِنٛدۍ تہِ گواہ. ییٚمہِ ساتہٕ قۄران کٔرِم نٲزِل گوٚو، صحابو ووٚن اَتھ کیٛاہ مانے، نبی کریم صلی اللہ علیہ وسلم ووٚن اَتھ کیٛاہ مانے، اَمیُک کیٛاہ مطلب چھُ. ییٚمہِ ساتہٕ ایٖمانُک لفظ آو استعمال کَرنہٕ، بہٕ وَنہٕ تۄہہِ ایٖمانٕچ تعریٖف لغتن، اَتھ تصدیٖق، عربی زبٲنۍ منٛز چھِ ایٖمان وَنان تصدیٖق کَرنَس، تَتھ چھِ وَنان کٲشِر پٲٹھۍ چھِ وَنان ہے ژٕ کَتہِ اَنَکھ اَسہِ ایٖمان، ژٕ کَتہِ اَنَکھ، تَمیُک مطلب چھُنہٕ آسان أمِس شخصَس پٮ۪ٹھ چھُ ایٖمان اَنُن، مطلب چھُ ژٕ چھُکھ نہٕ ژٕ کَتہِ مانَکھ سٲنۍ کَتھ، ژٕ کَتہِ کَرَکھ تصدیٖق، ہے ژٕ کَتہِ اَنَکھ ایٖمان. گوٚو تصدیٖق ایٖمانُک اَصٕل یُس معنی چھُ سُہ چھُ تصدیٖق. مگر ییٚمہِ ساتہٕ شریعت اِسلامیہ یہِ قۄرانَس منٛز یا نبی کریٖم صلی اللہ علیہ وسلم فرمانَس منٛز ییٚلہِ لفظِ ایٖمان گوٚو استعمال، کیٛاہ شریعتَن تھوٚو یہِ صرف تصدیٖق کِس معنیَس تام کِنہٕ شریعتَن ہُرو اَتھ معنی، یہِ چھُ کوسچن. ییٚمہِ ساتہٕ أسۍ یِمو أسۍ پنٛنٮ۪ن اَسلافَن کُن یِم اَسہِ وَنان چھِ تصدیٖق ایٖمان کیٛاہ گوٚو، أسۍ چھِ عام طور وٕچھان لۄکٹٮ۪ن بَچَن چھُ یِوان قٲیدَسٕے منٛز پَرناونہٕ کیٛاہ، اِقرارُم باللسان، تصدیٖقُم بالقلب، و عملُم بالجوارح، چھا یِوان، یہِ چھُ یِوان پَرناونہٕ. ایٖمانَس چھِ زٕ قٕسٕم، اَکھ گوٚو ایٖمان مُجمل، بیٛاکھ گوٚو ایٖمان مُفصل. ایٖمان مُجمل کیٛاہ گوٚو، آمنتُ بِلاہِ و ملائکتِہِ و کُتُبِہِ و رُسُلِہِ والیوم الآخر والقدر خیرِہِ و شرِہِ، گوٚو اَتہِ آیہِ مِن جُملہ أکسٕے لاینہِ منٛز یِم سٲری ناو، سٲری اَرکان ایٖمانٕکۍ، چوٗنٛکہِ اَتھ منٛز چھُ واریاہ بوٚڑ سَمنٛدر جمع، تَوَے گوٚو یہِ مُجمل، یہِ چھُ مۄخصر، ایٖمانٕکۍ سٲری اَرکان مگر أکسٕے عبارتَس اَنٛدَر، اَتھ چھِ وَنان ایٖمان مُجمل، مُجمل چھِ وَنان یُس مۄخصر آسہِ، ایٖمان مُجمل گوٚو یہِ. ایٖمان مُفصل کیٛاہ گوٚو، ایٖمان مُفصل گوٚو یِمو منٛز پرٛٮ۪تھ أکِس رُکنَس، اللہ تعالیٰ پٮ۪ٹھ ٲسِن ایٖمان، ملٲیکَن پٮ۪ٹھ ٲسِن ایٖمان، کِتابَن پٮ۪ٹھ ٲسِن ایٖمان، رسوٗلَن پٮ۪ٹھ ٲسِن ایٖمان، ٲخرَتَس پٮ۪ٹھ ٲسِن ایٖمان، یِمَن سارنٕے متعلق چھِ یہِ موقف کہِ أسۍ چھِ زیوِ سۭتۍ تہِ اقرار کَران رۄب سٕنٛدِس کُنِرَس، رۄب سٕنٛدِس وجوٗدَس، رۄب سٕنٛدٮ۪ن صِفاتَن، اَتھ چھِ أسۍ زیوِ سۭتۍ اقرار کَران، دِلہٕ سۭتۍ چھِ تَتھ صحیح مانان، سَمجھان، تصدیٖق کَران، اور پَتہٕ چھِ تَمہِ کیو تقاضو مُطابِق عمل پنٛنیو اعضاو سۭتۍ عمل کَران. ییٚمہِ ساتہٕ ایٖمان بالکُتُب یی، ایٖمان بالکُتُب کِتابَن پٮ۪ٹھ ایٖمان، سُہ کیٛاہ مطلب گوٚو، یعنی أسۍ چھِ زیوِ سۭتۍ یہِ اقرار کَران اللہ تعالیٰ ہَن کوٚر قۄرانہِ کٔریٖم نٲزِل پنٛنِس بنٛدَس رسول اکرم صلی اللہ علیہ وسلم پٮ۪ٹھ، اللہ تعالیٰ ہَن کٔرۍ صحف ابراہیم موسیٰ پٮ۪ٹھ نٲزِل، اللہ تعالیٰ ہَن کٔرۍ کِتاب تہٕ زبوٗر داوٗدَس پٮ۪ٹھ، اِنجیٖل عیٖساہَس پٮ۪ٹھ، تورات موسیٰ علیہ السلامَس پٮ۪ٹھ، موسیٰ علیہ السلامَس پٮ۪ٹھ نٲزِل، مُختلِف پیغمبرَن پٮ۪ٹھ آیہِ مُختلِف کِتاب نٲزِل کَرِ، أسۍ چھِ زیوِ سۭتۍ یہِ مانان،
دل سے تھی صحیح سمجھان اور تقاض جسمانی طور آزا جوار سے مانان صحیح گو ایمان بڑھو ایمان کس تعریف لج وسعت یہ رود زیو تائ محدود تصدیق ہیکو زیو سی کر ہکو نا زیو سی اہن سوچ صحیح ونان بہت چین کا تسلیم کران بہت چینس بانس تصدیق کران یہ گو زیو ست اس یہ عمل اس ایمان یہ زیوی تائ محدود اگر اس ایمان نمو صرف تصدیق کس معنیس من شریعت مجھ تیل ایمان تعلق صرف زبان سے کیا تصدیق کر انسان کم سی یہ اقرار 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 کم سے کر زیو ست مگر اس تصدیق یہ امی تعلق دلس یہ دم درجہ ایمان کی ایمان کس تعریفس من گک درجہ عمل اللسان زیو ہم دم درجہ عمل القلب دل سے عمل تریم درجہ عمل الجوار آزا جوار ہم ایمانس من ترشوے گھن دخل ایمانس من ترشوے گھن دخل اقرار باللسان زیو سے اقرار تصدیق بالقلب دل سے مانن صحیح اور عمل بالارکان پنو آزا جوار ستھن یہ کی سا اقرار کران تھی پہ عمل تہ یا تم کے تقاضا مطابق عمل گو خلاص ہیکو اس یہ کرت کہ اگر کان پرسی ایمان کت ونان اس ونوس ایمانس ونان عربی لغتس من تصدیق کرنس کت ماننس مگر یم سات شرعی اسلامی اصطلاح منزن ایمان استعمال گسی تمیک مطلب زبان سے اقرار دل سے تصدیق اور اعضاء و جوارح سے اس کے مطابق عمل اقرار باللسان و تصدیق بالقلب و عمل بالجوارح ونو اس وقتس کن یہ ترشوے کیا جا یہ کم چیزن کر مجبور اس کم چیزن کر مجبور ایمان کس تعریفس من انو اس دلک حال تس انو ات من عمل ہند حال تر انو ات من تی کور یہ امام بخاری ذکر باب قول النبی صلی اللہ علیہ وسلم بنی الاسلام علی خمس امہ پتہ آئی نا وہ قول و فعل و یزید و ینقص تمہ پتہ کرک آیت مبارکہ کی ذکر لی یزداد ایمان ما ایمان و زد رحم ہدا و یزید اللہ الذین اہتد ہدا والذین اہتد زاد ہم ہدا و آتام یہ آیت آیت کی ونان یت من اللہ تعالیٰ ہدایت تو ایمان ذکر کران گو ات من تم عمل اللہ تعالیٰ داخل کر یا رسول اللہ پن افعال من یم سی ثابت گسان کہ ایمان دائرہ زیو تائ محدود یہ ایمان دلس تہ اور یہ جسمس تٹچ کران یعنی قرآن آیات واضح تہ اشارتن تہ کنایتن تہ رہنمائی کران کہ ایمانس من زیر ہند دخل تہ دلک دخل تہ بیے آزا جوار ہند دخل یم ساتن یمن سارنی ترین قسم کن آزا جوار ہند یا تانن ہند دخل ایمان ایمانیاتن سیت تیل چھنا ایمان خطر جامعت مانی تعریف ضرورت کہ نہ روز امیک کان شعب نبرے اور نہ اس نبرمے اسنا ونان کن چیزس ات کرو سا جامع مانی تعریف چھنا ون جامع مانی تعریف سہ کیا گو یعنی تعریف گس تس آس کہ نہ روز اندرم چیز نبر اور نہ اس نبرم چیز کیا نہ وات نبرم چیز اندر لہذا یم سات اس قرآن و حدیثس من ایمانیاتن ہندس شعبس کن نظر تراوان اس سہ شعبہ ترین حصن من نظر منقسم اڑک تعلق زیو ست اڑک تعلق دلس ست اور اڑک تعلق آزا جوار ست اور اللہ تعالیٰ سرسے ایمان ناؤ تھو گو تیل ساری چیز ایمانس من داخل اہل سنت ول جماعت یہ مانا جی حقس تو مانا جی سلفس پہ تمن نزدیک یہ تعریف ایمان کس اقرار باللسان و تصدیق بالقلب و عمل بالجوار امام بخاری کی سا رلو یزید و ینقص اٹھ دب یزید بتا و ینقص بالماسیہ دب گئی یہ تھی وتان کافی یہ تر رلو ات سی کہ اس ایمان یہ گڑان گٹان تہ یہ بڑان تہ گٹان تہ
یہ چھ چھنان تہِ تہٕ یہِ چھُ ہُران تہِ. چھنہِ ہُرِ کَمہِ سۭتۍ کانٛہہ چیٖز؟ کَمہِ سۭتۍ؟ ییٚمہِ ساتہٕ نہر آسہِ پَکان چھنا، مطلب کُنہِ جایہِ آسہِ اَکھ ٲنٛٹ پایپ آب پَکان، ٹھیٖک چھا، ہورٕ اَنو بیٛاکھ ٲنٛٹ تہِ، اَ پَتہٕ اَنو ترٛیٚیِم ٲنٛٹ تہِ، پَتہٕ کُنہِ أکسٕے کِچنَس منٛز أکسٕے بانَس منٛز کَرہوکھ أسۍ یہِ ترٛیشوَے دٲخٕل، یہِ گژھِ ہا زیادٕ کِنہٕ یہِ گژھِ کَم؟ ہہ یہِ گژھِ ہا زیادٕ یہِ گژھِ کَم؟ تُہۍ کیٛازِ نہٕ جواب دِوان؟ تُہۍ کیٛازِ نہٕ جواب دِوان؟ یہِ ہُریا کِنہٕ یہِ گژھِ کَم؟ ییٚلہِ ترٛےٚ ٲنٛچہِ ترٛٮ۪ن نَلکَن ہِنٛز یہِ ترٛیش آب یی أکسٕے جایہِ ترٛاونہٕ، سُہ ہُریا کِنہٕ سُہ گژھِ کَم؟ ہہ گوٚو اَمیُک مطلب چھُ ایٖمانِیاتُک شعبہٕ چھُ تیٖژاہَن نیکِیَن پٮ۪ٹھ مُشتمِل کہِ اگر ییٚمہِ نیکی منٛز تہِ أڑ رَسا یی، ییٚمہِ نیکی منٛز تہِ یی أڑ رَسا، ییٚمہِ نیکی منٛز تہِ یی أڑ رَسا عملاونہٕ، ایٖمانٕچ لیوَل ہُرے. اَمہِ برخِلاف اگر گۄنہَن ہُنٛد ارتِکاب یی کَرنہٕ یا کانٛہہ نیکی یی ترٛاونہٕ، یہِ ایٖمان ہُریا کِنہٕ یہِ گژھِ کَم؟ ہاں اہل سنت وَل جماعت اُمت یۄس چھِ، اُمت مُسلمہ اَصٕل، تِم چھِ أتھۍ عقیٖدَس پٮ۪ٹھ، ایٖمان چھُ گَٹان تہِ، ایٖمان چھُ بَڑان تہِ، ایٖمان چھُ قول، ایٖمان چھُ اِقرار، ایٖمان چھُ عمل، اِقرارُم باللسان و تصدیٖقُم بالقلب و عملُم بالارکان. مگر کینٛہہ وٲتھۍ فِرقہٕ دوٚپُکھ نہ حظ ایٖمانَس منٛز چھِنہٕ یِم ترٛےٚ چیٖز، کیٛازِ ایٖمانَس منٛز صرف تصدیٖق بَس. تصدیٖق کیٛاہ گوٚو؟ دِلہٕ سۭتۍ مانُن یہِ چھُ صحیح، دِلہٕ سۭتۍ کانٛہہ مانُن کانٛہہ چیٖز یہِ چھُ صحیح، یہِ ہسا گوٚو ایٖمان. یہِ تعریٖف ہیٚکیٛاہ صحیح ٲسِتھ؟ اگر دِلہٕ سۭتۍ کانٛہہ مانہِ یہِ حظ چھُ ایٖمان یا یہِ حظ چھُ صحیح، یہِ ہیٚکیٛاہ ایٖمان بٔنِتھ؟ اَتھ پٮ۪ٹھ چھِ گژھان کۄسچن پٲدٕ. ابوٗ جہل، ابوٗ جہلَس اوس رسوٗلَس منٛز پٔزۍ یور سَمجھان کِنہٕ اَبزِ یور؟ ہہ پٔزۍ یور ہسا سَمجھان کِنہٕ اَبزِ یور؟ پٔزۍ یور. ابوٗ لہبَس تہِ ہسا پَتہ نبی کریٖم صلی اللہ علیہ وسلم پَنٕنِس دعوے نبوتَس منٛز پٔزۍ یور، مگر تِمن اوس سُہ حسد وغٲر چیٖز تٔمۍ رُکٲے، مگر دِلَس منٛز ٲسۍ تِم یہِ مٲنِتھ کہِ محمد صلی اللہ علیہ وسلم چھُ پٔزۍ یور. مکٕکۍ مُشرِک ٲسۍ مانان اللہ تعالیٰ چھِ آسمان زٔمیٖن پٲدٕ کٔرمٕتۍ، سۄ قۄرانَس منٛز وَلَے اللہ من خلق السماوات والارض ليقولن الله اللہ. تُہۍ اگر پرٛژھِو یِمَن یا رسول اللہ صلی اللہ علیہ وسلم مُشرِکَن یِم آسمان تہٕ زٔمیٖن کٔمۍ بَنٲے، یِم حظ دِن سٲری جواب یقیٖنَن ضروٗر بہٕ ضروٗر یِم آسمان زٔمیٖن یِم حظ کٔرۍ پٲدٕ کٔمۍ؟ دِلہٕ سۭتۍ چھِ مانان، مگر اَمہِ دِلہٕ کہِ ماننہٕ سۭتۍ بَنیو نہٕ ابوٗ جہل تہٕ مکٕکۍ مُشرِک مومِن، تِم بَنے نہٕ کِہیٖنۍ. اگر اے کَرامیو، کَرامی چھُ اَکھ فِرقہٕ اَکھ، اے کَرامیو اگر تُہٕنٛز تعریٖف مانو أسۍ کہِ ایٖمان چھُ تصدیٖقٕے ناو، تیٚلے چھُ ابوٗ جہل مومِن، تیٚلہِ بَنیو ابوٗ اِبلیٖس تہِ مومِن، کیٛازِ اِبلیٖس تہِ چھُنا تۄہہِ ووٚن نا فبی عزت تہِ کَر، اللہ تعالیٰ چھُ فبی عزت تہِ کَر اُگوٗین نہ ہوم اجمایٖن، اے رۄبہٕ چانہِ عزتُک چھُم قسم بہٕ ڈال کھیٚیِم چٲنۍ سٲری بنٛدٕ، سُہ چھُ مانان رۄبَس، مگر ہُہ اِقرار تہٕ ہُم باقٕے چیٖز یِم چھِنہٕ تَوَے سُہ. گوٚو اگر أسۍ ایٖمانٕچ تعریٖف صرف تصدیٖق مانو، تیٚلہِ پیٚیہِ اَسہِ کٲفِر تہِ مومِن مانٕنۍ، ابوٗ جہل تہِ، اِبلیٖس تہِ، ابوٗ لہب تہِ پیٚیہِ تیٚلہِ مانُن. لِہذا چھِ لٲزمی طور اَسہِ ایٖمانٕچ یہِ تعریٖف صحیح قرار دِنۍ کہِ یہِ ہسا چھُ زیوِ سۭتۍ اِقرار، دِلہٕ سۭتۍ تصدیٖق، اور اعضاء جوارِ سۭتۍ عمل. اِمام بُخاری رحمتہ اللہ علیہ ییٚمہِ ساتہٕ یہِ باب شروٗع کوٚر، گۄڈنِچ بحث یۄس تِمن چھٲڑ، سۄ چھٲڑ تِمن یٖزِ دوین قٕسم. تَتھ چھُ وجہ کہِ عقیٖدَس منٛز چھُ یہِ ایٖمانُک چیپٹر اَمہِ لِحاظٕ ساروی کھۄتہٕ نوزُک. اَڑٮ۪و نہٕ حظ ایٖمان چھُنہٕ، مطلب اَتھ منٛز یِن احناف تہِ، تِم چھِنہٕ مانان ایٖمان چھُ گَٹان تہٕ بَڑان، تِم چھِنہٕ وَنان ایٖمان، تِم چھِ ایٖمانَس چھِ اَکٕے لیوَل، ایٖمان چھُنہٕ یتبا اَز کِہیٖنۍ. مگر اہل سُنہ وَل جماعت چھِ وَنان ایٖمان چھُ گَٹان تہِ تہٕ بَڑان، یزیٖد بہِ تا وَن کُس بِل باسہِ. اِمام بُخارِن أنۍ سٹارسٕے منٛز یہِ، بٔلکہِ بَنٲو اِمام بُخارِن، مےٚ ییٚمہِ ساتَن مےٚ اِمام بُخارِ رحمتہ اللہ علیہ سٕنٛز سوانہِ حیات تۄہہِ یا اُستادَن ہُنٛد ذِکر تۄہہِ برٛونٛٹھ کَنۍ کوٚر، مےٚ ووٚن تَمہِ ساتَن کہِ اِمام بُخاری ییٚمہِ ساتہٕ یَمن اوس گژھان، مکہ اوس گژھان، مدیٖنہ ٲسۍ تشریٖف آوَر سَپدان، بصرا ٲسۍ گژھان، ییٚلہِ تِم اُستادَس ٲسۍ اُستادَس برٛونٛٹھ کَنۍ ٲسۍ تِم زانُن تَلَمٕز یَژھان تہہ کَرُن، تِم کَمہِ سۭتۍ ٲسۍ پرٛزناوان
اُستاد چھا صحیح سلفی اہل سنت و جماعت منحس پٮ۪ٹھ کِنہٕ نہٕ، تِم کیٛاہ سوال ٲسۍ کَران؟ چھا بَس کیٛاہ تِم کَمہِ سۭتۍ ٲسۍ اُستادَس پرٛزناوان؟ یہِ چھا سُنی کِنہٕ یہِ چھُ بِدعی؟ یہِ چھا اہل سنت و جماعت کِنہٕ یہِ چھُ اہل بِدعت؟ مےٚ کَرے تۄہہِ اِمام لال کاکہِ سُنٛد قول یُس شرح اصوٗل اعتقاد اہل سنت و جماعتَس منٛز چھُ، اِمام بُخاری رحمتہ اللہ علیہ فرماوان، دوٚپُن مےٚ چھِ 1000 تہٕ کٔژ تانٮ۪تھ اُستادو نِش علم حٲصِل کوٚرمُت، کُلہُم یزعم ان الایمان یزید و ینقص، پرٛٮ۪تھ کٲنٛسہِ اوس اُستادَس مےٚ نِش یِہوٚے عقیٖدٕ کہِ ایمان چھُ چھَنان تہٕ ہُران. اِمام بُخاری سُنٛد طٔریٖقہٕ اوس، ییٚمہِ ساتہٕ تِم کُنہِ اُستاد آسَن کٲنٛسہِ اُستادَس گژھان، تِم ٲسۍ گۄڈٕ پرٛژھان مجلِس والٮ۪ن یا أمۍسٕے ایمانَس متعلق کیٛاہ تُہُنٛد خیال، اگر تِم وَنہَن نہٕ حظ ایمان چھِ کُنہِ تصدیٖق، یِم ٲسۍ واپسٕے نیران. اگر اُستاد اوس وَنان اِقرارُم بِلسان تصدیٖقُم بِلقلب وا اِقرارُم بِلسان، اِمام بُخاری ٲسۍ بیٚہان، دوٚپُن ٲسۍ ییٚمِس پَزِ علم رَٹُن، تٔمِس چھُنہٕ علمٕے رَٹُن جٲیِز یُس ایمان صرف تصدیٖقٕے یوت مانہِ. اور یِم اُستاد تہِ ٲسۍ بسا اوقات پَنٕنٮ۪ن طالبہِ علمَن اِمتِحان کَران، ییٚلہِ تِم ٲسۍ وٕچھان کانٛہہ بَچہِ چھُ ییٚمِس عقیٖدٕ چھُنہٕ یہِ یزیٖد وَین کُس، تِم ٲسۍ تٔمِس کَلاسٕے منٛز دِوان. تُہۍ وٕچھِو اِمام عبدالرزاق سنانی رحمتہ اللہ علیہ یَمنَس منٛز دَرٕس دِوان، اِمام سُفیان ثوری، سُفیان ابن عُیَینہ، یحیٰ ابن مدیٖنی، علی ابن مدیٖنی، یحیٰ ابن معیٖن، احمد بن حنبل، یِم گٔے بصرہ پٮ۪ٹھ کوٗفہ پٮ۪ٹھ یَمنَس منٛز حضرت اِمام عبدالرزاق سنانی سٕنٛدۍ ہیٚچھنہٕ خٲطرٕ. مگر عبدالرزاق اوس یِمَن گۄڈٕ پِرٛژھان تُہۍ کیٛاہ وَنان ایمانَس مُتعلِق، أتھۍ منٛز آو اَکھ لٔڑکہٕ اَکھ مَکَس منٛز کوٚر یہِ سُفیان ابن عُیَینہَن رِجٮ۪کٹ، کیٛازِ سُہ اوس نہٕ مانان ایمان یزیٖد وَین کُس. دوٚپُن ہے مَکّہ والیو تہِ کوٚڑ، مدیٖنہ والیو تہِ کوٚڑ، کوٗفہ والیو تہِ کوٚڑ، دوٚپُن ہے یہِ چھُ اِمام عبدالرزاق دوٗر پَہمَتھ یَمنَس منٛز دُنہِکِس ژٔکِس منٛز، أمِس کَتہِ آسہِ پَتہ یِم چیٖز، تہٕ بہٕ گژھٕ أمۍسٕے نِش علم ہیٚچھنہٕ خٲطرٕ. مگر ییٚلہِ توٚت ووت تَتہِ ووٚن عبدالرزاقَن تہِ یِہوٚے سوال، ایمان چھا گَٹان کِنہٕ بَڑان؟ دوٚپنَس ایمان حظ چھُ کُنی لیول. دوٚپنَس سہل وَتھ نیر نٮ۪بَر، کوٚڑُن پَنٕنۍ نٮ۪بَر. پَتہٕ روٗد واریاہَن دۄہَن نٮ۪برٕ کَنَس پھیرنہِ اورٕ یورٕ، کٕہٕنۍ اوس نہٕ تٔمِس. اَمہِ پَتہٕ اوٚن احمد بن حنبل تہٕ یہِ ہاپِن مٲنۍ سُفٲرِشی، ہے مےٚ تہِ کٔرۍ تو سُفٲرِش. دوٚپنَس ژٕ کیٛازِ کوٚر نٮ۪خراد؟ احمد بن حنبلَن پرٛژھ ژٕ کیٛازِ کوٚر نٮ۪خراد؟ دوٚپنَس أمۍ پِرٛژھا مےٚ ایمانَس مُتعلِق سوال. بہرحال دوٚپنَس ژٕ کیٛازِ چھُ قۄران حدیٖثَس خِلاف کَران؟ ژےٚ چھے نہ پَتہ قۄرانَس منٛز چھُ ایمان کہِ ہُرنُک ذِکِر ایران؟ دوٚپنَس کَتہِ پٔرٕکھ یِہوٚے آیت اِنَّمَا الْمُؤْمِنُونَ الَّذِینَ اِذَا ذُکِرَ اللّٰهُ وَجِلَتْ قُلُوبُهُمْ وَإِذَا تُلِيَتْ عَلَيْهِمْ آیَاتُهُ، اَتہِ چھِ لیکھِتھ زیادَتُهُمْ ایمانا. دوٚپنَس اہن حظ ییٚتہِ حظ چھُ زیادٕ ہُنٛد ذِکِر، ییٚتہِ کَتہِ چھُ چھَنُک ذِکِر؟ دوٚپنَس ژےٚ عقل چھے نہ کٲم کَران؟ یُس چیٖز زیادٕ گژھِ سُے گژھِ نہ کَم تہِ؟ دوٚپنَس آ گژھِ. دوٚپنَس تیٚلہِ وَتھ گژھ شیخَس وَن، دوٚپُس ایمان چھُ گَٹَن بَڑان، اَتھ دِی یہِ کَلاسَس منٛز بیٚہنہٕ. بہرحال ییٚلہِ تٔمۍ طالبہِ علمَن کوٚر یہِ عقیٖدٕ پنٛنِس شیخَس اَمیُک اِقرار، اَدٕ دِتِس کَلاسَس منٛز، اِمام احمد مالکَس کوٚر أکہِ اعتراض، ییٚلہِ اِستِوا کِس مَسلَس منٛز طالبہِ علمہٕ سُنٛد بِدٲتی موقف گوٚو تٔمِس ظٲہِر، دوٚپنَس یہِ کٔڑِو سا میٛانہِ مجلِس منٛز نٮ۪بَر. شاگِردو کوٚر سوال، دوٚپُکھ اگر حظ یہِ بِدٲتی طالبہِ علم ژےٚ نِش علم رَٹہِ ہا، مُمکِن چھِ اللہ تعالیٰ دی أمِس ہِدایت؟ دوٚپنَس سُہ چھُ صحیح، مُمکِن دی اَسہِ اللہ تعالیٰ ہِدایت. مگر فِلحال چھُ یہِ اِمام احمد بن حنبل اِمام مالکہٕ سٕنٛز مجلِس منٛز بیٚہان، یہِ نیرِ ہا پگاہ ژور مجلِس اٮ۪ٹٮ۪نٛڈ کٔرِتھ پَبلِکَس منٛز پَنُن بِدعت پھٲلاونہٕ، اور بِدعت یی ہا پھٲلاونہٕ اِمام مالکہٕ سٕنٛدِس ناوَس پٮ۪ٹھ. یہِ چھُ اِمام مالکہٕ سُنٛد شاگِرد اور یہِ ما وَنہِ بِدعت، یہِ وَنہِ سنت. اور بہٕ چھُس دِوان أمِس یہِ موقعہٕ، یہِ گوٚژھ لُکَن منٛز بِدعت پھٲلاوُن یَتھ ناوَس پٮ۪ٹھ یہِ چھُ اِمام مالک سُنٛد شاگِرد. گوٚو کۭتیاہ ٲسۍ سٲنۍ اَسلاف احتیاط کَران، کۭتیاہ ٲسۍ سٲنۍ اَسلاف احتیاط کَران؟ یِہوٚے وجہ چھُ اِمام بُخاری رحمتہ اللہ علیہ کوٚر پنٛنٮ۪ن اُستادَن مُتعلِق اِمتِحان، اگر تِم زیادٕ تُلۍ ایمان تہٕ نۄقصان ال ایمان قٲیِل ٲسۍ آسان، ایمان چھُ نیکیو سۭتۍ بَڑان، گۄنہو سۭتۍ چھَنان، تہٕ تیٚلی ٲسۍ تِم تٔمِس زانوے تَلمٕز تَتھ کَران اور تِمنٕے طالبہِ علمَن ٲسۍ تِم دَرَس وَنان. أسۍ یِمو یَتھ یُس یہِ ایمان چھُ اَتھ چھِ واریاہ مطلب اَتھ سۭتۍ تفاصِل، اَتھ پٮ۪ٹھ چھِ علماء کِتابہٕ لیچھمَژ، أسۍ کیٛاہ کَرو أکِس یا دۄن مجلِسَن منٛز اَمہِ مُتعلِق ذِکر. البتہ بہٕ وَنہٕ یہِ چھُ مےٚ ییٚتہِ ووٚنمُت گۄڈٕ تہِ دَرسَس منٛز، اگر ایمانٕچ تعریٖف اِقرارُم بِل لِسان و تصدیٖقُم بِل قلب و عملُم بِل جوارِحَس منٛز
اِنسان صرف زیوِ سۭتی یوت اقرار کَرِ لا الہ الا اللہ کٔرِو صلی اللہ علیہ وسلم علیمان بِزُ و صبوٗ شعبہ فعلیٰ قول لا الہ الا اگر أکۍ اِنسانَس زیوِ سۭتۍ سُن لا الہ الا ؤنِتھ مگر دِلَس سۭتۍ مونُن نہٕ تصدیٖق کوٚرُن نہٕ کیٚنٛہہ جوارِو سۭتۍ کَرن نہٕ عمل کیٚنٛہہ یہِ چھا مومِن أمِس کیٛاہ وَنو أمِس کیٛاہ وَنو اَکھ شخص چھُ پَران لا الہ الا اللہ محمد رسول اللہ زیوِ سۭتۍ مگر ییٚتہِ چھُس نہٕ تہٕ نہ چھَس عمل بشیٖر صٲب زیوِ سۭتۍ چھُ پَران لا الہ الا اللہ محمد رسول اللہ دِلہٕ سۭتۍ چھُنہٕ مانان أمِس کیٛاہ وَنو کہاں سا عبدالرشید صٲب آیو زیوِ سۭتۍ چھُ اقرار کران اللہ تعالیٰ چھُ کُن محمد صلی اللہ علیہ وسلم اللہ تعالیٰ چھُ رسول مگر دِلہٕ سۭتۍ چھُنہٕ مانان کیٛاہ ہیٚکو حظ ؤنِتھ مےٚ چھُ باسان تۄہہِ منٛز یِم حٲضِر چھِ سَتووُہ دَرَس چھُ شاید تۄہہِ مَشرٕ أمِتھ پَتھُن حُزیب صٲب کَتہِ چھُ حُزیب صٲب وٕچھ سا یہِ چھُ کَران یہِ یِمَن دَپ یِمَن ترٛاو نَیہِ گرُپَس منٛز یِمَن بَناو گرُپ یِمَن ترٛاو تِم دُروٗس نَوِ تاکہِ یِم بوزَن گَرِ اگر کانٛہہ شخص زیوِ سۭتۍ اقرار کَرِ توحیٖدُک نبی اکرم صلی اللہ علیہ وسلم رِسالتُک مگر دِلہٕ سۭتۍ مانہِ نہٕ شریعت کِس اِصطلاحَس منٛز أمِس مُنافِق وَنان کیٛاہ چھِ وَنان یِم زیوِ سۭتۍ اقرار کَران دِلہٕ سۭتۍ مانان نہٕ کیٚنٛہہ یِم گٔے عبداللہ بن عبید بن سلوٗم تِم ٲسۍ رسول اللہ صلی اللہ علیہ وسلم یِمَن باجی نمازِ گژھان کَڑان لا اللہ ٲسۍ پَران مگر دِلہٕ سۭتۍ تِم کیٛاہ ٲسۍ مُنافِق اِن المنافقین فی الدرک الاسفل من النار یہِ چھُ تِہُنٛد انجام اگر اکھ شخص زیوِ سۭتۍ پَرِ نہٕ لا الہ الا اللہ محمد رسول اشہدُ ان لا الہ الا اللہ شریٖک اللہ وحدہ محمد عبدُ رسول مگر دِلہٕ سۭتۍ وَنہِ نہ اللہ تعالیٰ چھُ اکوے محمد صلی اللہ علیہ وسلم اللہ تعالیٰ سٕنٛدِ رسول دِلہٕ سۭتۍ کَرِ تصدیٖق مگر زیوِ سۭتۍ کَرِ نہٕ اقرار کِہیٖنۍ أمِس کیٛاہ وَنو یہِ چھُ ہُمہِ کھۄتہٕ سہل کیٛاہ وَن حظ منافق کافِر یقیٖن ہا کِنہٕ شک یقیٖن سۭتۍ چھُکھ وَنان کِنہٕ شک سۭتۍ چھُکھ وَنان ہہ آ ؤنِو کیٛاہ باہَن ہُنٛد ٹایم کیٛاہ چھُ آ دِلہٕ سۭتۍ چھُ کَران گۄڈٕ وَنہٕ بہٕ تۄہہِ اَکھ کَتھ لا الہ الا اللہ محمد رسول اللہ یہِ چھُ کلمہ لِدخول فی الاسلام اِسلام کِس ؤسی دایرَس منٛز دٲخل گژھنُک پَتہٕ کیٛاہ لَگہِ أمِس حُکُم سُہ چھُ سیکَنڈری کۄسچَن اِسلامَس چھِ ترٛےٚ دٲیرٕ اَکھ چھُ ؤسیع دٲیرٕ اَتھ منٛز چھِ دُنیِہٕچ اَکثریت یِم زیٖر چھِ لا الہ الا اللہ محمد رسول اللہ چھِ پَران لا الہ الا اللہ کِس ؤسی دایرَس منٛز یِن یِم سٲری لا الہ الا اللہ محمد رسول اللہ پَرَن وٲلۍ مگر اَمہِ پَتہٕ چھِ ییٚلہِ یہِ ایٖمان زیوِ پٮ۪ٹھ دِلَس تانۍ ووت اَتھ گژھن یِم ایٖمان کِس بیٚیِس اِسلام کھۄتہٕ لۄکٹِس دٲیرَس منٛز دٲخٕل تَتھ دٲیرَس چھِ وَنان ایٖمان ایٖمان کِس عظمَتَس پٮ۪ٹھ معراجَس پٮ۪ٹھ ییٚمہِ ساتَن واتَن یَتھ حالَس منٛز کَرَن عبادتہٕ کہِ أسۍ چھِنہٕ اللہ تعالیٰ پانَس برٛونٛہہ کَنہِ وٕچھان یا سُہ چھِ اَسہِ وٕچھان ییٚلہِ اَتھ تیٚلہِ چھِ ترٛیٚیِمِس دٲیرَس منٛز گژھان دٲخٕل یُس ساروی کھۄتہٕ لۄکُٹ دٲیرٕ چھُ سُہ چھُ احسانُک دٲیرٕ کٲشِر پٲٹھۍ یِم چھِ ترٛےٚ پٲٹھۍ گۄڈنیُک درجہِ اِسلام دوٚیِم چھُ ایٖمان ساروی کھۄتہٕ بُلنٛد چھُ یا اگر یِتھ کٔنۍ أسۍ دایرٕ بَناوو ؤسیع دٲیرٕ چھُ اِسلام اِسلام تِم لوٗکھ یِہِنٛدِس ظٲہِرَس پٮ۪ٹھ اِسلامُک حُکُم یُس لا الہ الا اللہ محمد رسول اللہ پَرِ یُس اشہدُ ان لا الہ الا اللہ وحدہُ لا شریٖک لہ وحدہُ محمد عبدُ رسول پَرِ زیوِ سۭتۍ دُنیاہَس منٛز یی تٔمِس سۭتۍ معاملہٕ کَرنہٕ مُسلمانَن تٔمِس یی جناز تہِ پَرنہٕ سُہ یی کَفَن مُسلمان مقبَرَس منٛز تہِ یہِ حظ یہِ دَفَن کَرنہٕ پَتہٕ ٲسۍ تَن سُہ مُنافقٕے یعنی دِلہٕ سۭتۍ مَتہٕ ٲسۍ تَن تٔمۍ مونمُت
دُنیٲوی اعتبار گژھن تٔمِس پٮ۪ٹھ اِسلامٕکۍ احکام جٲری لا الہ پَرنہٕ سۭتۍ، مگر کیٛاہ حقیٖقی طور قۄرانچہِ نظرِ منٛز چھا سُہ مُسلِم؟ اَمہِ خٲطرٕ کالت اِلا رب امن کُل لم تو مِنو ولا کِن کولو اسلم نہ ولما ید خل ایمانو ولما یدخل ایمانو الا قلوب فی قلوب ولما کیٛاہ وَنان ولما ید خل ایمانو فی قلوب، ییٚلہِ دِلن منٛز اَژِ ایمان اَدٕ چھُ مومِن، اگر زیوِ سۭتۍ چھُ اقرار دِلہٕ سۭتۍ چھُنہٕ تیٚلہِ چھُ مُنافِق، اگر دِلہٕ سۭتۍ چھُ تصدیٖق زیوِ سۭتۍ چھُنہٕ تیٚلہِ چھُ کافِر، رب فرمان وجہادُ بِہا وستیقنتھا انفسہم، یِمو کوٚر زیوو سۭتۍ اِنکار مگر دِلَس منٛز چھُکھ یقیٖن مگر تَمہِ پَتہٕ تہِ چھِ یِم کٲفِر، چھُ قۄران وَنان. ترٛیِم چیٖز چھُ اگر أکۍ اِنسانَن زیوِ سۭتۍ کوٚر اقرار دِلہٕ سۭتۍ کٔرٕن تصدیٖق مگر عملہِ منٛز روٗز کوتٲہی، عملہِ منٛز روٗد نقص، کُنہِ ساتہٕ کٔرٕن کُنہِ ساتہٕ کٔرٕن نہٕ، یا کُنہِ ساتہٕ کٔرِن گۄناہ کُنہِ ساتہٕ کیٛاہ، أمِس کیٛاہ وَنو نِفاق، بشیٖر صٲبَن لَگو فتوُم نِفاق، بیٚیہِ کانٛہہ مُفتی ییٚتہِ چھِنہٕ مُفتی سٲیِل، بیٚیہِ کانٛہہ وَنہِ جواب شاباش، یُس زیوِ سۭتۍ چھُ پَران لا الہ الا اللہ محمد رسول اللہ دِلہٕ سۭتۍ چھُ مانان یہِ چھُ صحیح مگر عملن منٛز چھَس کوتٲہی، مومِن ناقص ایمان، بیٚیہِ تُہۍ کیٛاہ وَنان ضعیف ایمان اَصٕل، بیٚیہِ کانٛہہ شاباش، اَتہِ بوٗزِو اَکھ نۄقطہٕ، یُس شخص زبٲنۍ سۭتۍ اقرار کَرِ دِلہٕ سۭتۍ تصدیٖق اور تمام اعضاء جوارِو سۭتۍ اَمی مُطٲبِق کَرِ عمل سُہ چھُ مومِن کامل ایمان، کیٛاہ وَنان تٔمِس مومِن ییٚمہِ سُنٛد ایمان مُکمل چھُ، یُس یہِ ٲخری چھُ یہِ تہِ چھُ مومِن مگر یہِ چھُ ناقص ایمان، یہِ چھُ ایمان رٔنٛگۍ کمزور، أمِس چھِ وَنان شریعت کِس اصطلاحس منٛز فاسق، کیٛاہ چھِ وَنان فاسق، فاسق چھِ وَنان یُس یہِ فاسق لفظ یہِ چھِ ییٚلہِ أسۍ کٲنٛسہِ وَنو نہ حظ چھُکھ فاسق یہِ چھُ باسان واریاہ بٔڑ لیکھ، مگر یہِ چھَنہٕ تیٖژ بٔڑ لیکھ کینٛہہ، اَتھ چھِ درجات، یہِ چھِ تَمہِ عملہِ اعتبار اَمیُک کَم تہٕ زیادٕ گژھان، فاسق چھُ عربی لفظ اَمیُک مطلب چھُ یہِ چھُ فِسقہٕ منٛز درٛامُت، فِسق چھِ وَنان خروٗجَس نیرنَس، یعنی فاسق گوٚو نِکلنے والا کِس سے اِطاعت سے، یُس اِنسان نیکیو منٛزٕ نٮ۪بر نیرِ تٔمِس چھِ وَنان فاسق، اور أمِس چھِ بیٛاکھ اِصطلاح عقیٖدتَن کِتابَن منٛز مُرتکِبِ کبیٖرہ، کیٛاہ چھِ وَنان، یعنی یہِ چھُ بَڑٮ۪ن گۄنہَن ہُنٛد اِرتِکاب کَرَن وول، بَڑٮ۪ن گۄنہَن ہُنٛد اِرتِکاب کَرَن وول، أمِس چھُ حُکُم یہِ چھُ فاسق، یا وَنو یہِ چھُ مومِن مگر أمۍ سُنٛد ایمان چھُ ناقص، أمِس سۭتۍ کیٛاہ کَرِ اللہ تعالیٰ معاملہٕ، أمِس سۭتۍ کیٛاہ کَرِ اللہ تعالیٰ معاملہٕ، مۄکلیوا، أمِس سۭتۍ کیٛاہ کَرِ اللہ تعالیٰ معاملہٕ، یہِ چھُ اللہ تعالیٰ سٕنٛدِس مشیتَس تحت، اِنشا اَفا اَنہُ و اِنشا اَزبہ، اگرَے یژھٮ۪س اللہ تعالیٰ کَرٮ۪س معاف اور اگر یژھٮ۪س اللہ تعالیٰ ترٛایَس عذابَس، مگر چوٗنٛکہِ أمِس چھُ توحیٖد یہِ روزِ نہٕ ہمیشہٕ ہمیشہٕ جہنمَس منٛز کیٚنٛہہ، أمۍ سٕنٛدۍ چھِ پَتہٕ درجات مُختلِف، یا روزِ تیٖتِس کالَس جہنمَس منٛز ییٖتِس کالَس پنٛنٮ۪ن کوتاہَن تہٕ گۄنَن ہُنٛد سزا کَرِ یہِ برداشت، یا گژھِ أمِس رۄب سٕنٛز رحمت شٲمِل حال، یا گژھِ أمِس نبی کریٖم صلی اللہ علیہ وسلم شفاعت، یا کٲنٛسہِ شفاعت کَرَن وٲلۍ سٕنٛز شفاعت حٲصِل، یی جہنمَس منٛز کَڑنہٕ اور تَمہِ پَتَن یی نہرِ حیاتَس منٛز أمِس غسل دِنہٕ، یہِ بَنہِ سفید کاغذ ہیوٗ اوٚتامَتھ ٲس کِرٛہِنۍ چیٚنۍ، اَمہِ پَتہٕ بَنہِ یہِ چھُ حدیٖثَس منٛز الفاظ یِم الفاظ چھِ حدیٖثَس منٛز، اوٚتامَتھ ٲس کِرٛہِنۍ چیٚنۍ ہِش مگر اَمہِ پَتہٕ بَنہِ سفید کاغذ اور اَمہِ پَتہٕ یی جنتَس دٲخٕل کَرٕنۍ کُس، مگر ییٚلہِ ترٛیٚیِمِس درجَس منٛز اقرار بِل لِسان و تصدیٖق بِل قلب و عمل بِل جوارِس منٛز کوتٲہی آسہِ، گۄڈنِکٮ۪ن دۄن منٛز آسہِ مضبوٗط، گوٚو گۄڈنِکٮ۪ن دۄن پٮ۪ٹھ ڈاڈ کَرٕنۍ محبت کَرٕنۍ کیٛاہ چھِ، اگر وۄنۍ أسۍ پانَس مُتعلِق سونٛچو، یِم ییٚتٮ۪تھ مسجِد منٛز چھِ بِہِتھ
مےٚ چھُ باسان رۄب گژھِ معاف کَرُن، رۄب گژھِ معاف کَرُن، شاید چھِ أسۍ اَڈکِسٕے منٛز سٲری، مگر وۄنۍ گژھِ اَسہِ اللہ تعالیٰ پنٛنہِ رحمتہٕ سۭتۍ وَلُن، رۄب گژھِ پنٛنہِ فضلہٕ سۭتۍ اَسہِ وَلُن، کیٛازِ یَتھ اُمَتَس چھِ یِہوٚے اُمید آش، اَسہِ گژھِ رۄب سٕنٛز رحمت شٲمِل ہَن، پیغمبر سٕنٛز شفاعت صلی اللہ علیہ وسلم، بیٚیہِ کٲنٛسہِ شہیٖد سٕنٛز شفاعت، کٲنٛسہِ لۄکٹِس بَچہِ سٕنٛز شفاعت، کٲنٛسہِ حافظ قۄران اولاد سٕنٛز شفاعت، بہرحال شفاعت کَرَن وٲلۍ چھِ واریاہ، سُہ ذِکر کَرٕ نہٕ بہٕ وٕنکیٚنَس کینٛہہ، یِہوٚے وَنو یِتھ پٲٹھۍ کَرو اِختِتام کہِ مُشرِق ہمیشہٕ خٲطرٕ جہنمَس، یُس زیوِ سۭتی اِقرار کَرِ دِلہٕ سۭتۍ مانہِ نہٕ کینٛہہ، اِن المنافقین فی الدرک الاسفل، یُس دِلہٕ سۭتۍ مانہِ زیوِ سۭتۍ مانہِ نہٕ کینٛہہ تِم چھِ کافِر، اُعِدَّت لِلکافِریٖن، نارِ جہنم آمٕژ تِمَن خٲطرٕ تیار کَرنہٕ، ہاں یِمَن ترٛیٚیِمِس سٹیجَس پٮ۪ٹھ غلطی کوتٲہی گژھِ عملی طور عذاب جوارِیو سۭتۍ، تَتھ تہِ وَنو اِنشاء اللہ کُنہِ تَمِچ کیٛاہ صوٗرت، ایٖمان چھُ زیوِ سۭتۍ چھُ اِقرار، دِلہٕ سۭتۍ چھُ تصدیٖق، مگر عملَن منٛز چھِ کوتٲہی، یہِ چھُ فاسِق، یہِ چھُ مومِن ناقص الایٖمان، یہِ چھُ اللہ تعالیٰ سٕنٛز مرضی تابع تحت مشیت اللہ، اللہ تعالیٰ یژھٮ۪س کَرٮ۪س معاف، یژھٮ۪س کَرٮ۪س عذاب، مگر بِلٲخر گژھِ یہِ تہِ جنتَس، یُس حدیٖثَس منٛز چھُ آمُت جہنمَس کَم نیران، یہِ چھُ تَتھ تفصیٖلَس منٛز ذِکر، تہٕ کِتاب الایٖمان کِس اَتھ گۄڈنِکِس دَرسَس منٛز ٲس لفظِ کِتاب تہٕ لفظِ ایٖمانٕچ یہِ شرح ضٔروٗری، اِنشاء یُس نوٚو دَرس آسہِ اِنشاء اللہ گژھو أسۍ سیوٚد ٹٮ۪کسٹَس منٛز، أسۍ گژھو متنَس منٛز اور أسۍ پَرو أمِس شرح، اللہ تعالیٰ ہَس منٛگو رۄب العالمیٖن کٔرِنۍ اَسہِ علمِ نافع عطا، رۄب دِنۍ اَسہِ عملِ صالح ہُنٛد توفیٖق، رۄب کٔرِنۍ سون دُنیا تہٕ عقبا آباد، یِم افراد یَتھ منٛز حٲضِر چھِ گژھان اللہ تعالیٰ ؤلِنۍ یِمَن پنٛنہِ رحمتہٕ سۭتۍ، رۄب أنِنۍ بیٚیَن جوانَن بیٚیَن افرادَن تہِ یِمَن دَرسَن ہِنٛز زیٖنت بَنٲوِنۍ اللہ تعالیٰ تِمَن، یِمَن دَرسَن ہُنٛد وٲتِن اَسہِ تہِ فٲیدٕ، ییٚمیُک وٲتِن تۄہہِ تہِ فٲیدٕ، اللہ تعالیٰ بَنٲوِنۍ اَسہِ خٲطرٕ دُنیاہَس منٛز باعث رِفعت اور ٲخرَتَس منٛز بَنٲوِنۍ باعث نجات، اقول قولی هذا واستغفر الله لي ولكم ولسائر المؤمنين انه تعالى جواد كريم ملك بر رؤوف رحيم والسلام عليكم ورحمه الله وبركاته أفواه.